سورة الحمزة یہ سورة چھو مکی اتھ منز چھ نو آیات تہ اکھ رکوع بسم الله الرحمن الرحيم اللہ تعالیٰ سند ناو سید یس بے انتہا مہربان ترحم کرن وول چھو ويل لكل همزة لمزة تبهي چه تاس پرت کنسی شخص سند باپت یس بچس پیٹ لوکن تان دنوک تا پیت پیت برای کرنوک ایدی چھو الذي جمع مالا وعدده یہ مال جمع کر تو سو تھوون گنزرائیو گنزرائیو يحسب أن ماله أخلده سوچو سمجھان زي تمسود مال روزي هميشه تمسي نشي دویم معنی ہے کہ یہ تے ایسے زی سوچو سمجھان زی تیم سن مال بخش امیس حیات جاویدان یعنی سو زندگی یسن ختم گیسے تو امیس چھونے یہ خیال تی یوان زی آگیو دو چھو امیس یہ سوروی کیا ترویت کھلی آتاو دنیا منز نیرون کلا لینبذن فی الحطمہ ہرگز نہ سو شخص یہ چکنا چور کرن واجنی جائے اندر چھکن وما ادراک ما الحطمہ تو دوی کیا زینیو زی کیا چھا سو چکنا چور کرن واجنی جائے نار اللہ الموقدن اللہ تعالیٰ سن نار خوب گرماؤن آمد التي تطلع على الأفئدة يوس دلن تام وات إنها عليهم مؤصدة سوئي تمن پر ترابط تان دت بند کرن في عمد ممددة آت حال تس منزد تیم آسن تھائدن تھائدن تھمن منز ہن آمد امی کھاکن کیا معنی ایسر آخ یہ زی جہنم ایک درواز باندھ کر رہتی ہیں تیمن پیٹ تھائد تھائد تھام ٹھاکن دو یہ مطلب چھوس یہ زی یہ مجرم آسن تھائدن تھائدن تھمن گنڈت ریم یہ زی امی نارک لمبک آسن تھمن ہن زی شاکلی منز وطان